اسہِ چھِ روزان سر ترگام محلے گُلابپورہ تہٕ اسہِ حظ چھِ روڈ یہِ چھُ پرے پورہ ٹُو ڈنگر پورہ ٹُو بیٚیہِ شالہٕ پورہ تہٕ اسہِ حظ چھِ ووت آز 10-15 ؤری اتھ لڑان بار بار اسہِ چھِ ونان صُبحن یِیِو پگہہ یِیِو کٲلکیتھ یِیِو تہٕ وۄنۍ حظ گوٚو مسلہٕ کہِ اسہِ آیہِ یِم یور روڈ أنِکھ سُہ حظ ترٲو یِمو 70-100 فٹن تہٕ وۄنۍ حظ وَنے اسہِ یِمن بٔستی تامتھٕے کٔرتو اسہِ تہٕ یِم حظ چھِ ونان صُبحن یِیِو کٲلکیتھ یِیِو تہٕ یا حظ اوٚن اسہِ ڈی سی صٲبس نِش رِپورٹ باضٲبطہٕ پٲٹھۍ یِمن روٚٹ سُہ وۄنۍ کٮ۪ن چھِ یِم وَنان اسہِ تُہۍ کیاہ کَنیو یور تۄہہِ کیاہ کٲم ییٚتہِ تہٕ بیٚیہِ حظ چھِ وَنان تُہۍ گٔژھِو بارہمولہ اسہِ حظ دوٚپ یِمن بِلکُل أسۍ گژھو ٹھیٖک چھُ مگر اسہِ دِیو تُہۍ باضٲبطہٕ ایٚڈرَس ییٚمہِ دفترٕچ لیٹر پٮ۪ٹھ دِیو أمۍ حظ دوٚپ أسۍ چھِنہٕ سُہ دِوان تہٕ بہٕ ہٮ۪کہٕ نہٕ دِتھٕے تہٕ اسہِ ؤنۍ تو یہِ کیاہ ظُلم گوٚو تہٕ بیٚیہِ جی صٲبن حظ ووٚن اگر تُہۍ کیاہ چھِ وَنان گورنرس تہِ گٔژھِو تہٕ أسۍ ہٮ۪کو نہٕ کٔرِتھ کِہینۍ تہٕ شی گورنر صٲبس یِہے أپیٖل کران کہِ مہربٲنی کٔرِتھ تہٕ اسہِ شِیا اکثریت کیازِ چھُ یِوان نظر انداز کرنہٕ أسۍ چھِ بِلکُل یی ہٮ۪کان ؤنِتھ تہٕ گوٚو تیٚلہِ چھِ اسہِ حظ چھِ تورٕ ؤرۍ یَس منٛز نیران 2 جلوٗس اسہِ چھُ اِمام بارگاہ چھُ تَتہِ مسجِد شریٖف چھِ تہٕ اگر وٕنکٮ۪ن تہٕ ہٮ۪کان چھِنہٕ گٔژھِتھ مسجِد منٛز نٮ۪ماز پَرنہِ کِہیٖنۍ تہٕ یِم ہسا موقعس تہِ حقیٖقت وٕچھُکھ پرٛزَنٹَس منٛز تہِ تَتہِ کیاہ حالات چھِ تہٕ یِم حظ چھِ ییٚتہِ وَنان اَکھ کَتھ تہٕ توٚت چھِ واتان تَتہِ چھِ وَنان بیٛاکھ کَتھ شُکریہ أسۍ چھِ کاکوٗرا ترگام گُلابپورہ محلے گُلابپورہ روزان اَسہِ حظ چھِ مُشکِل یہِ اَسہِ حظ اوس تیٖل آمُت پرٛٮ۪تھ اَنداز ترٛوو 7 فُٹ حظ پرٛٮ۪تھ اَنداز ترٛووُکھ مگر اَسہِ حظ سۭتۍ حظ آیہِ نااِنصٲفی کَرنہٕ اَسہِ حظ چھِ اہل سٔنی برادٔری ہِنٛدۍ 10 گَرٕ تِمَن حظ ترٛووُکھ مگر اَسہِ نہٕ حظ ترٛووُکھ نہٕ کِہیٖنۍ أسۍ حظ چھِ 60 گَرٕ اہل تشی اَسہِ سۭتۍ حظ آیہِ واریاہ نااِنصٲفی کَرنہٕ اَسہِ نہٕ حظ ترٛووُکھ نہٕ تیٖل ویٖل کینٛہہ اَسہِ حظ دَپے تِمَن کوچَس ترٛٲیِو تَتھ مونُکھ نہٕ کِہیٖنۍ پَتہٕ حظ دوٚپ اَسہِ ایس ڈی ایم صٲبَن یِمَن نِش ڈی سی صٲبَن کال مونُکھ یہِ أنۍ حظ اَسہِ ڈی سی صٲبَس نِش کاغذ واکَز واتنٲیِو سُمبَل یِم حظ چھِ کَران کالہٕ صُبحَس صُبحَس کالہٕ وٕنۍ ییٚتہِ کہِ تُہۍ کیٛاہ کَرنہِ وٕنکٮ۪ن حظ چھِ وَنان یور کیٛاہ کَرنہِ اوس ایٚگزَن صٲب حظ چھِ وَنان وٕنکٮ۪ن یور کیٛاہ کَرنہِ اوس حظ چھِ سٲنۍ یی اَسہِ سۭتۍ کٔرۍ تو اِنصاف سارنٕے اگر یہِ ترٛووُکھ اَسہِ تہِ ترٛٲیتَن